آپ دیکھ رہے ہیں ڈی ڈی کشر، احساس کشمیر کا۔ بہارپور گام کِس درویش سُنٛد اوس سٮ۪ٹھاہ بجر۔ سٲری ونان، درویش تقدیٖر بدلان تُہۍ۔ تِم ٲسۍ زٔمیٖندٲری ہٕنٛزٕ تِژھٕ کتھٕ ونان، یِمو سۭتۍ فصلٕکۍ ڈیر لگان ٲسۍ۔ مگر اکہِ دۄہ درٛاو درویش سُنٛد راز نوٚن۔ کسان کال سینٹر پٮ۪ٹھ ٲسۍ زانان بہتریٖن زٔمیٖندٲری ہٕنٛز پرٛٮ۪تھ کانٛہہ کتھ۔ زٔمیٖندٲری ہُنٛد کانٛہہ تہِ مسلہٕ آسہِ، تہٕ کسان کال سینٹر پٮ۪ٹھ پرٛٲوِو زٔمیٖندٲری ہٕنٛدٮ۪ن مٲہرن ہُنٛد صلاح مشورٕ۔ فوراً تمی ساتہٕ پننہِ زبٲنۍ منٛز کتھ کٔرِتھ۔ زٔمیٖندٲری نسبت کُنہِ تہِ صلاح مشورٕ یا سوال خٲطرٕ رلٲوِو مُفت نمبر 1800-180-1551۔ السلام علیکم دوستو، پروگرام کرشی درشن ہیتھ چھُس بہٕ تُہُنٛد میزبان حٲضِر خدمت۔ ناظرین، محکمہ ہارٹیکلچر کیو کوٗششو بدولت چھُ وۄنۍ زیادٕ کھۄتہٕ زیادٕ باغ والٮ۪ن ہُنٛد رجحان پننٮ۪ن باغن منٛز رِوٲیتی مٮ۪وٕ کُلٮ۪ن نسبت ہائی ڈینسٹی مٮ۪وٕ کُلۍ لاگنس کُن کٲفی بڑان۔ یِم کم زٔمیٖن رۄغس پٮ۪ٹھ زیادٕ کھۄتہٕ زیادٕ کُلۍ لٲگِتھ کم وقتس منٛز بہتر تہٕ معیٲری پٲداوار دِتھ چھِ ہٮ۪کان۔ اتھ سلسلس منٛز اگر أسۍ سوپور سیلو علاقٕچ کتھ کرو، امہِ علاقُک اکھ بوٚڑ طبقہٕ تہِ چھُ مٮ۪وٕ صنعتس سۭتۍ بالواسطہٕ یا بلا وابستہٕ وابستہٕ روٗزِتھ پنُن اوزکہٕ کماوان۔ محکمہ ہارٹیکلچر چھُ اتھ علاقس منٛز مٮ۪وُک پٲداوار بڑاونہٕ باپتھ باغ والٮ۪ن مُختٔلِف سکیٖمن تحت مُختٔلِف قٕسمن ہٕنٛدۍ ہائی ڈینسٹی مٮ۪وٕ کُلۍ مہیا تھاوان۔ مزید کیٛاہ چھُ اتھ ضلعس منٛز محکمہ ہارٹیکلچر ہائی ڈینسٹی مٮ۪وٕ کُلۍ لاگنہٕ باپتھ اقدام تُلان؟ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران چھِ امہِ حوالہٕ چیف ہارٹیکلچر آفیسر بارہمولہ ونان۔ ناظرین محترم، یِتھ پٲٹھۍ تۄہہِ پتہ چھُ زِ سوپور چھُ مشہوٗر ژوٗنٛٹھیو لحاظہٕ۔ اگر أسۍ یہِ کتھ تہِ ونو زِ وادی اندر چھِ ساروی کھۄتہٕ زیادٕ ژوٗنٛٹھۍ وۄپداونہٕ یِوان سوپورس اندر، تہٕ یہِ تہِ چھُنہٕ غلط کینٛہہ۔ تہٕ یعنی مقدار لحاظ چھِ سوپورس منٛزٕے ژوٗنٛٹھۍ گۄڈٕنیتھ متعارف گٔمٕتۍ سانہِ کٔشیٖرِ اندر۔ تہٕ وۄنۍ ییٚمہِ ساتہٕ یِمن ژوٗنٛٹھٮ۪ن اندر نیر آو، ہائی ڈینسٹی آیہِ وارسس، تہٕ تتھ منٛز تہِ چھُنہٕ سوپور پتھ کینٛہہ۔ تہٕ آز کرو أسۍ یہِ زان دِنٕچ تۄہہِ کوٗشِش زِ سوپورس اندر کوٗتاہ رۄقبہٕ چھُ اتھ ہارٹیکلچرس تل یِوان تہٕ کوٗتاہ رۄقبہٕ چھُ وٕنکیٚنس ہائی ڈینسٹی تل یِوان تہٕ لوٗکن ہُنٛد رُحجان کیٛاہ چھُ۔ تہٕ اتھ سٲرسٕے پٮ۪ٹھ زان دِنہٕ باپتھ چھِ وٕنکیٚنس مےٚ سۭتۍ محوِ گفتگو چیف ہارٹیکلچر آفیسر بارہمولہ جناب مسٹر راجندر کمار شرما۔ شرما صاحب، آپ کا سواگت ہے ہمارے دوردرشن میں، کرشی درشن پروگرام میں۔ تو آپ سے یہ جاننے کی کوشش ہم کریں گے کہ جو ٹوٹل ایریا ہے بارہمولہ میں، کتنا ہے یہ آرچرڈ اس میں آتا ہے؟ ہمارے بارہمولہ میں جو ٹوٹل 30,338 ہیکٹر ایریا ٹوٹل ہمارا ہے یہاں پر، جس میں ایپل میکسیمم ہے، 25,555 ہیکٹر ایپل ہی ہے۔ تو باقی ادر فروٹ کراپس ہیں۔ تو اس میں ہمیں اس سال سے ہم نے ہائی ڈینسٹی پروگرام جو شروع کیا ہے، ہمارے 245 کنال میں ہم نے اس بار ہائی ڈینسٹی پلانٹیشن کی ہے جہاں پر۔ تو ہائی ڈینسٹی پلانٹیشن سے کافی کسانوں کو فائدہ ہوتا ہے۔ اس میں ایک تو پروڈکشن بڑھتی ہے، دوسری پروڈکٹیوٹی بڑھتی ہے اور کسانوں کی انکم کم سے کم تین گنا زیادہ پرانے باغ جو لگتے تھے ایپل کے، اس سے اس ہائی ڈینسٹی میں تین گنا زیادہ جو ہے ان کو پیداوار میں فائدہ ہوتا ہے، تین گنا زیادہ انکم ان کی بڑھ رہی ہے۔ جیسے پہلے 50,000 ایک کنال سے آتا تھا، اس ہائی ڈینسٹی سے 1.5 لاکھ سے 2.5 لاکھ تک جو ہے پر کنال کی انکم ان کی کسانوں کی بنے گی۔ رجحان کیا رہا ہے؟ کیا میرے خیال میں کہ کچھ سالوں سے، 2-3 سال ہو گئے کہ یہاں یہ متعارف ہوا ہائی ڈینسٹی، تو اس سال آپ نے کیا اس میں کارگزاری کی ہے؟ لوگ آ رہے ہیں، لوگوں کا دلچسپی بنا رہے ہیں، ہم لوگوں کو سمجھا رہے ہیں کہ اس میں کتنا فائدہ ہے، لیکن لوگوں کی انکم کم ہونے کی وجہ سے کچھ لوگ آ رہے ہیں کہ پیسے، کیونکہ اس میں جو ہمارا ہائی ڈینسٹی پلانٹیشن ہے، اس میں 2 لاکھ روپیہ، لگ بھگ 2 لاکھ روپیہ ایک کنال کے لیے خرچہ پڑتا ہے، جس میں 1 لاکھ روپیہ گورنمنٹ دیتی ہے اور 1 لاکھ روپیہ کسان کو اپنے سے کرنا ہوتا ہے، جس میں وہ بینک لون بھی 40% بینک لون لے سکتا ہے۔ اور 10% جو ہے وہ اپنے سے خرچے گا اور 50% گورنمنٹ سبسڈی ہے اس کے لیے۔ تو اسی طرح سے وہ اپنا 10% خرچہ بھی کرے گا، تبھی بھی وہ اپنا باغ بنا سکتا ہے۔ اس سال میں کتنے لوگ آپ کے پاس آئے، کتنے باغ والے آئے جو شوقین ہیں یہ ہائی ڈینسٹی بنانے کے لیے؟ اس بار ہمارے 200 سے اوپر لوگ ہیں، 203 بندہ اس بار ہمیں آرچرڈ لگائے، ہائی ڈینسٹی پلانٹیشن، جس میں 245 کنال جو ایریا کور کیا گیا۔ تو آخر ہے کیا یہ ہائی ڈینسٹی، یہ جاننے کی کوشش ہماری۔ ہائی ڈینسٹی میں ایسا ہوتا ہے کہ اس میں پلانٹس جو ہے ان کی کوانٹٹی جو ہے زیادہ بتائی جاتی ہے۔ جیسے اس میں 166 پلانٹس پر کنال میں لگائے جاتے ہیں۔ پہلے جو ہم پرانی پہلے پلانٹ روایتی وہ جو تھے بوٹے، ڈیلیشس وغیرہ۔ ہاں، اس میں پلانٹس گھنے لگائے جاتے ہیں، پاس پاس میں لگائے جاتے ہیں، یعنی کہ 166 پلانٹس پر ایک کنال میں لگائے جاتے ہیں۔ پہلے جو 12 سے 13 پلانٹس ہم ایک کنال میں لگاتے تھے، اب ہائی ڈینسٹی میں ہمیں ایک کنال میں 166 پلانٹس جو ہیں، وہ پر کنال میں لگاتے ہیں، اور ان کی پروڈکشن جو ہے پہلے سے کافی زیادہ ہے۔ مطلب ایٹ لیسٹ انکم جو کسان کی تین گنا زیادہ انکم اس سے بڑھی ہے، اور اس کا بہت زیادہ فائدہ ہے۔ جیسے ہمارے مودی صاحب نے، پرائم منسٹر صاحب نے اعلان کیا تھا کہ کسانوں کی ہمیں انکم ڈبل کرنی ہے، تو اس ہائی ڈینسٹی پلانٹیشن سے ہم کسانوں کی جو انکم ہے وہ تین گنا کر سکتے ہیں۔ بشرطیکہ کہ کسان پراپرلی اس کو سمجھیں، پراپرلی اس کو لگائیں۔ اس کے ٹیکنیکل گائیڈنس ڈپارٹمنٹ پوری دیتا ہے۔ اس میں جو پرائیویٹ کمپنیز گورنمنٹ نے بنائی ہے، وہ کسانوں کے ساتھ مل کر یہ ہائی ڈینسٹی پلانٹیشن کرتے ہیں، under the guidance of horticulture department۔ Department پورا ٹیکنیکل گائیڈنس ڈپارٹمنٹ دیتا ہے، اور پرائیویٹ فرمز جو گورنمنٹ نے رجسٹرڈ کی ہیں، وہ کسانوں کے ساتھ ہائی ڈینسٹی پلانٹیشن میں وہ سارا کام فرمز کرتی ہیں۔ نہیں، ایک عام شکایت ہے زمینداروں کی، باغوان کی، جو اس سے منسلک ہے ہمارے آرچرڈسٹ، کہ یہ سبسڈی کا مسئلہ جو ہے کہ آپ نے خود بھی فرمایا کہ جو لوگ غریب ہوتے ہیں وہ یہ نہیں کر سکتے ہیں کیونکہ ان کے پاس پیسہ نہیں ہے۔ تو اس صورت میں گورنمنٹ یا ڈپارٹمنٹ، ہم کہیں گے، زیادہ آگے نہیں دکھائی دیتی ہے چلتے۔ بات ایسے ہے سر، اسی لیے گورنمنٹ نے کسانوں کو صرف 10% پیسہ ہی خرچنا ہے۔ اگر مطلب کہ 2 لاکھ روپے خرچہ آتا ہے ایک کنال کا، تو 1 لاکھ روپیہ تو گورنمنٹ سبسڈی دے رہی ہے، اور 80,000 روپیہ اس کو بینک لون مل جائے گا، تو 20 ہی ہزار کسان کو اپنی جیب سے لگانا ہے۔ یہ اس کا سارا سسٹم۔ پہلے تو اس کو اپنا پیسہ سب کچھ اس پہ لگانا ہے، تو بعد میں آپ سبسڈی دیں گے، پھر وہ بھی دیں گے یا نہ دیں گے؟ نہیں، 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 ایسا نہیں ہے۔ جو کمپنیز ہیں، سارا کام کمپنیز کرتی ہیں۔ نہیں، کمپنیز پیسہ کمپنی کو جاتا ہے۔ پیمنٹ دیتے ہیں نا یہ خود پہلے، پھر دیکھتے ہیں، پھر آپ کیس بناتے ہیں، پھر اس میں ٹائم لگ جاتا ہے، لیکن تب تک ہمارا جو ایک غریب باغ والا ہے جس کے پاس زیادہ پیسہ نہیں ہے، وہ متاثر ہوتا ہے۔ نہیں، وہ ایسا ہے کہ کسان جو ہے 50% پیسے ہی اس کو کمپنی والوں کو دینے ہوتے ہیں، 50% ڈپارٹمنٹ اس کو کمپنی کو، مطلب وہ ٹرانسفر کرتا ہے۔ جب اس کی باغ لگ جاتا ہے، باغ لگنے کے بعد GIT ہوتی ہے، فرسٹ GIT، second GIT کے بعد 80% پیسہ جو ہے وہ گورنمنٹ ریلیز کر دیتی ہے، اور 20% پیسہ رکھا ہوتا ہے تھرڈ GIT کے لیے، جس میں ٹرو ٹو ٹائپ ورائٹی جو ہے وہ دیکھی جاتی ہے۔ اگر ورائٹی صحیح اترتی ہے تو پھر اس کو 20% پیسہ بعد میں دیا جاتا ہے، اور 1 لاکھ روپیہ جو ہے وہ گورنمنٹ سبسڈی کسان کے کھاتے میں ڈالے گی، پھر وہ کمپنی کو جائے گا۔ ایڈوانس میں 50% پیسہ کسان کو دینا ہوتا ہے کمپنی کو۔ لیکن وہ اس میں، مطلب کہ جیسے 20,000 روپیہ کسان اپنی جیب سے لگائے گا، 80,000 روپیہ وہ بینک لون کیس بن جائے گا اس کا، وہ گورنمنٹ کی طرف سے پرمیشن ہے، بینک والے اس کو لون دیتے ہیں، اس کا 20,000 لگے گا اور اس کا 2 لاکھ کا باغ بن جائے گا۔ جو ہمارا یہاں روایتی باغ کیا کرتا تھا، مطلب ڈیلیشس، باقی جو اس پہ اقسام تھے، تو ان میں بہت سی بیماریاں لگتی تھی، بیماریاں بہت پھوٹتی تھی، جس کی وجہ سے لوگ تنگ آ گئے تھے۔ جو یہ ہائی ڈینسٹی ہے، کیا اس میں بھی ایسا کچھ ہے یا کچھ فرق ہے؟ دیکھیے سر، جب موسم کے حساب سے بیماریاں آ ہی جاتی ہیں بیچ میں، جیسے اب اس بار موسم تھوڑا خراب رہا تو اسکیب کا زیادہ پریشر رہا، لیکن اگر آپ سپرے شیڈیول جو ہے اس کا برابر کرتے رہتے ہو تو اس میں اتنی پرابلم نہیں ہے، وہ کنٹرول ہو جاتی ہیں بیماریاں، ایسی بات نہیں۔ ہم نے کنٹرول کیا ہے، ہمارے گورنمنٹ آرچرڈز بھی ہیں، ان میں بھی اچھی طرح کنٹرول کیا ہے، ہم نے کسانوں کو بھی گائیڈ کیا ہے، جہاں جہاں بھی بیماری آئی ہے وہاں ہم نے لوگوں کو سمجھایا ہے، گائیڈ کیا ہے، اور بیماریوں کو تقریباً ہم نے کنٹرول کیا ہے جہاں۔ نہ، میرا مطلب ہے کہ کیا ان ہائی ڈینسٹی میں کچھ قوت مدافعت ایسی ہے کہ جن کو بیماری لگنے کا کم زیادہ چانسز ہے؟ نہیں، اس میں کوئی زیادہ بیماریاں نہیں آتی ہیں، اس میں زیادہ بیماری نہیں ہے۔ بیماریاں ایک جیسی ہی ہیں تقریباً، کوئی اتنا زیادہ اس میں فرق نہیں ہے بیماریوں کا، کوئی اس میں زیادہ ہمیں کمپلین نہیں آئی ہے۔ اچھا، تو جہاں تک مارکیٹ کا تعلق ہے، مارکیٹ کا سوال ہے، پچھلے سال کی ہم بات کریں گے، جہاں جو بھی بارہمولہ میں یہ ہائی ڈینسٹی تھی، کیا ان کو کچھ مارکیٹنگ پرابلم ہو گئی یا ان کا کچھ پرابلم ہو گئی، جس طرح باقی ہم شوپیان میں وغیرہ میں ہو گیا، اس طرح کیا ہوا یہاں؟ مارکیٹنگ کا مین ہمارا جو مارکیٹنگ اینڈ پلاننگ ڈپارٹمنٹ ہے، وہی زیادہ دیکھتا ہے، مارکیٹنگ کا وہی زیادہ کام کرتے ہیں۔ لیکن پھر بھی یہاں ہمیں جو بھی پروڈکشن آئی، اس میں تو تقریباً مارکیٹنگ میں کوئی اتنی زیادہ پرابلم نہیں آئی ہے فی الحال۔ ہمارے پاس ایسی کوئی رپورٹ نہیں آئی ہے کہ، لیکن زیادہ رپورٹ مارکیٹنگ کی، جو مارکیٹنگ اینڈ پلاننگ ڈپارٹمنٹ ہے، وہ زیادہ وہی دیکھتا ہے۔ آئندہ کیا آپ کا خیال ہے، آپ کا رجحان ہے، لوگوں کا رجحان دیکھ کر، دلچسپی دیکھ کر آپ کیا چاہتے ہیں آئندہ سال کے لیے؟ میری یہی گائیڈنس ہے کسان بھائیوں سے کہ ہائی ڈینسٹی زیادہ سے زیادہ لگائیں تاکہ لوگوں کی تھوڑی زمین میں زیادہ سے زیادہ انکم بن سکے۔ پہلے جو ہم آرچرڈ لگاتے تھے ان میں انکم کم ہوتی تھی، لیکن جو اب نیا جو ہمارا ہائی ڈینسٹی پلانٹیشن ہو رہی ہے، ایک تو اس میں انکم زیادہ ہو رہی ہے۔ دیکھو، اس میں کوالٹی آف جو فروٹ ہے، 80% اے گریڈ ایپل نکل رہا ہے۔ پہلے جو ہوتا تھا اس میں 30 ٹو 40% ہی اے گریڈ نکلتا تھا، لیکن اب high density plantation, high density production جہاں بھی ہو رہی ہے، اس میں 80% جو ہے ہمارا اے گریڈ ایپل نکلا۔ یہ سب سے زیادہ بڑا فائدہ ہے۔ ہاں، بہت زیادہ اس سے انکم، کسان کی انکم کافی زیادہ بڑھ رہی ہے اس سے۔ یہ جو اس وقت جہاں پہ ہم ہیں، یہ سیلو میں ہے، سیلو سوپور میں۔ ہاں جی۔ بہت بڑا باغ لگتا ہے، بہت بڑا، دل خوش جاتا ہے اس میں، ہر ایک سہولیت اس میں میسر ہے۔ اس باغ میں کیا رول ہے آپ کا؟ یہ سر، ہم نے پچھلے سال یہ 8 کنال کا آرچرڈ آپ دیکھ رہے ہو، فروٹ جو لگا ہے، یہ 8 کنال آرچرڈ ہم نے پچھلے سال کا بنایا ہوا ہے، اور اس سال ہم نے 20 کنال کا جو ہائی ڈینسٹی پلانٹیشن جو آپ سامنے دیکھ رہے ہو، یہ 20 کنال کا آرچرڈ ابھی اس سال ہم نے جو اسٹیبلش کیا ہے جہاں پر۔ تو اس میں کافی یوگدان ہمارے ڈپارٹمنٹ کے سب جو ہمارے ملازم ہیں، انہوں نے پورا ساتھ گائیڈنس کر کے لوگوں کو اچھی طرح پراپرلی گائیڈ کر کے اچھی طرح سے باغ لگوائے ہیں۔ یہ سارا کام ہمارا ڈپارٹمنٹ کی طرف سے ہی ہے۔ تو پورا سنجوگ کسانوں کے ساتھ ہم کر رہے ہیں۔ جو بھی کسانوں کو نہیں پتا ہوتا، جہاں نہیں ان کو جانکاری ہوتی، تو ہمارے ڈپارٹمنٹ ٹائم ٹو ٹائم انہیں گائیڈ کرتا رہتا ہے۔ اور کون کون سی سکیم ہے آپ کے ضلع میں اس ہارٹیکلچر کے نسبت؟ دیکھیے، ہائی ڈینسٹی کے وغیرہ ہماری ایک میڈیم ہائی ڈینسٹی بھی ہے پلانٹیشن کی، وہ بھی اسکیم چل رہی ہے، کیپیکس بجٹ میں ہے۔ تو اسی طرح سے ہمارے پاس میکانائزیشن کی اسکیمیں ہیں، جیسے PMDP ہے، وہ اسکیم چل رہی ہے، اس میں ہم پیک ہاؤس وغیرہ بھی دیتے ہیں پوسٹ ہارویسٹنگ کے بعد، اور اس میں آرگینک مینیورنگ کے لیے ہم ورمی کمپوسٹ بھی دیتے ہیں۔ اسی کے ساتھ ساتھ مڈ نام کی ایک اور اسکیم ہے، اس میں بھی الگ کمپوننٹ ہے، اور اس کے ساتھ اریگیشن کے کمپوننٹ بھی اس میں بھی دیتے ہیں، بور ویل بناتے ہیں ہم، اس میں 90,000 پر بور ویل کا ہم سبسڈی دے رہے ہیں گورنمنٹ کی طرف سے۔ اسی طرح سے اور بھی اسکیمیں ہیں، جیسے PMKSY ہے، اریگیشن کی اسکیم ہے، RKVY ہے، TBO ہے، نرسری ڈیولپمنٹ اسکیمز بھی ہیں، جس میں 7.5 لاکھ روپے سبسڈی گورنمنٹ دیتی ہے۔ اس میں ٹوٹل 15 لاکھ کا جو نرسری میں خرچہ پڑتا ہے، جس میں 50% کسان، 7.5 لاکھ روپے کسان خرچتا ہے اور 7.5 لاکھ روپیہ ڈپارٹمنٹ کی طرف سے سبسڈی دی جاتی ہے۔ اس میں اگر کوئی نرسری بنانا چاہتا ہو تو وہ بھی ہمارے پاس آ سکتا ہے۔ شرما صاحب، میسج کیا رہے گی آپ کی ان نوجوانوں کے بارے میں جو پڑھے لکھے ہوئے ہیں اور دلچسپی رکھتے ہیں اور زمین بھی رکھتے ہیں، تو آپ کی کیا میسج رہے گی ان کے لیے؟ دیکھیے، سب سے بڑھیا یہ جو ہائی ڈینسٹی، اگر کسی کے پاس زمین ہے تو ہائی ڈینسٹی اسکیم سب سے بڑھیا ہے بے روزگاری دور کرنے کے لیے۔ یہ ایک بہت ہی انکم کے بڑھانے کے لیے بہت ہی اچھی اسکیم ہے۔ اس کے ساتھ ساتھ ہمارے پاس پوسٹ ہارویسٹنگ ٹیکنالوجی، پوسٹ ہارویسٹنگ بھی ڈپارٹمنٹ ہے ہمارے ساتھ، جس میں ہم پروسیسنگ وغیرہ، فروٹ پروسیسنگ کے الگ الگ یونٹ لگواتے ہیں، جس میں جیمز وغیرہ، جیلیز وغیرہ یا مربے، اچار وغیرہ بنائے جاتے ہیں۔ بہت سی چیزیں ہیں جو مربہ، جیسے ہمارے ڈسٹرکٹ میں ایپل کی کافی پروڈکشن ہوتی ہے، اس میں ایپل جوس وغیرہ ہو گئے اور ایپل کی جو جو پروڈکٹس بنتی ہیں وہ ہم تیار کر سکتے ہیں، اس کے پروسیسنگ یونٹس لگائیں اور کسان کافی اپنا بے روزگاری دور کر سکتے ہیں۔ آپ کا بہت بہت شکریہ شرما صاحب۔ Thank you sir. Thank you جی۔ ناظرین محترم، سیلو سوپورس اندر چھِ أسۍ وٕنکیٚنس، ییٚتہِ زن یہِ اکھ سٮ۪ٹھٕے بہتریٖن دِلکش باغ چھُ، یتھ اندر چھُ پرٛٮ۪تھ کانٛہہ مٮ۪وٕ، تہٕ خاص کر ییٚمہِ ساتہٕ زن اَسہِ ییٚتِچ یہِ ہائی ڈینسٹی وٕچھ تہٕ دِل گوٚو خۄش۔ تہٕ یِہے اُمید تھاوو أسۍ پننٮ۪ن نوجوانن نِش، یِمن زٔمیٖن چھُ، زِراعت چھُ، مگر کار کرنس چھُ زن تہٕ کھوژان ہی۔ تِمن چھُ باسان کہِ امہِ سۭتۍ کیٛاہ گژھِ نہٕ بے روزگٲری دوٗر۔ مگر واقعی اگر تُہۍ پننِس محکمس سۭتۍ تھٲیِو زان، محکمہ ہارٹیکلچرس سۭتۍ تال میل تھٲیِو، تہٕ تمام سکیٖمن ہُنٛد تُلِو تُہۍ فٲیدٕ، تہٕ انشاءاللہ المستعان تۄہہِ آسن رٕتۍ دۄہ وٕچھِنۍ۔ ناظرین، پروگرام کرشی درشن چھُ جٲری۔ گۄڈٕ چھُ پیش یہِ زانکٲری وقفہٕ۔ کیٛاہ کرٕ؟ آ، بہٕ کرٕ یی۔ آ، اہن سا۔ اچھا، بہٕ درٛاس۔ اچھا، آ، ٹھیٖک چھُ۔ آ، ٹھیٖک چھُ۔ آ۔ کس سۭتۍ ٲسِو اسان اسان کتھ کران؟ کسان کال سینٹر۔ مٲہرس نِش اوسُس زمیٖندٲری مُتعلق صلاح مشورٕ رٹان۔ صُبحن تہِ، راتس تہِ؟ کسان کال سینٹر چھُ صُبحچہِ 6 پٮ۪ٹھٕ رٲژ ہٕنٛزن 10 بجن تام یَلہٕ روزان۔ آتھوارِ تہِ؟ اہن بی، ؤریس 365 دۄہ یَلہٕ روزان۔ تہٕ فونٕچ ییٖژاہ بِل کُس بَرِ؟ ہتے کسان کال سینٹرٕچ خدمت چھےٚ مُفت۔ مگر ژٕ کیٛازِ چھکھ یہِ سورُے کینٛہہ پرٛژھان؟ مےٚ باسیو بدلے کیٛاہ تام۔ کاشتکار بٲے کٔرِن زمیٖندٲری مُتعلق مسلن ہُنٛد پننہِ زبٲنۍ منٛز فی الفور چارٕ کرنہٕ خٲطرٕ درُست بھارتس منٛز کُنہِ تہِ فونہٕ پٮ۪ٹھٕ قومی ہیلپ لاین نمبر 1800 180 1551 پٮ۪ٹھ رٲبطہٕ قٲیِم۔ کاشتکارن ہُنٛد دوست، کسان کال سینٹر۔ ناظرین، کٔشیٖر چھِ سبزی ہٕنٛدِس پٲداوارس منٛز پیش رفت کران تہٕ وٕنکیٚس چھِ تقریباً 4000 ہیکٹر رۄقبس پٮ۪ٹھ مُختٔلِف قٕسمہٕ چہِ سبزی وۄپداونہٕ یِوان۔ امہِ حوالہٕ چھُ محکمہٕ ایگریکلچر وقتہٕ وقتہٕ زمیٖندارن مُختٔلِف سکیٖمن تحت معیٲری قٕسمن ہٕنٛز سبزی بیٲلۍ کٲفی رعایتی قۭمتن پٮ۪ٹھ مہیا تھاوان، تاکہِ بہتر تہٕ معیٲری پٲداوار حٲصِل کٔرِتھ سپدِ یِہٕنٛز اقتصٲدی حالت بہتر۔ اتھ سلسلس منٛز اگر أسۍ خصوصاً سوپور کِس آرم پوٗر علاقٕچ کتھ کرو، اتِکۍ اکثر و بیشتر لُکھ تہِ چھِ مُختٔلِف قٕسمن ہٕنٛز سبزی، یتھ منٛز خاص طور لٲر، الہٕ، وانٛگن، ٹماٹر بیترِ شٲمِل چھِ، وۄپدٲوِتھ پنُن اوزکہٕ کماوان۔ مزید کم مراعات چھِ اتہِ زمیٖندارن دِنہٕ یِوان؟ کرشی درشن کِس ٹیٖمس سۭتۍ کتھ کران چھِ ایگریکلچر ایکسٹینشن اسسٹنٹ سوپور ونان۔ حضرت، کرشی درشن ٹیٖم چھُ آز سوپور ایپل ٹاونس اندر، یُس زن سرینگرٕ پٮ۪ٹھ الہٕ پلہٕ 60 کلوٗمیٹر دوٗر چھُ۔ تہٕ أسۍ دِمو تۄہہِ زان یتھ پروگرامس اندر گۄڈٕنیتھ کہِ یتھ سوپورس چھنہٕ سبزی رنٛگۍ تہِ کانٛہہ تہِ وٮ۪ژھے۔ یتھ منٛز چھُ اکھ پوٗرٕے اکھ، یتھ زن آرم پوٗر چھُ ونان، ییٚتہِ زن مُختٔلِف سبزیات بلکس اندر وۄپداونہٕ چھِ یِوان۔ تہِ زن گوٚو، کانٛہہ تہِ سبزیا چھنہٕ سۄ یۄس زن نہٕ ییٚتہِ وۄپداونہٕ چھِ یِوان، تہٕ امہِ سۭتۍ چھُ یِہُنٛد زرِ مُبادلہٕ کتہِ کور واتان۔ تہٕ سٮ۪ٹھاہ محنت کش چھِ ییٚتِکۍ زمیٖندار۔ یہِ چھُنہٕ أزۍ، بلکہِ ٲسۍ یِم پتھ کالہِ پٮ۪ٹھے۔ تہٕ آز دِمو أسۍ زان کہِ ییٚتہِ أسۍ وٕنکیٚنس چھِ أکِس ویجِٹیبل کلسٹرس اندر، تہٕ ییٚتہِ چھِ انچارج جناب پرویز احمد بدروٗ صٲب، یِم زن ایگریکلچر ایکسٹینشن اسسٹنٹ چھِ یتھ ویجِٹیبل کلسٹرس اندر، سوپورس اندر۔ یِمنٕے نِش کرو أسۍ زان حٲصِل زِ کۭتِس رۄقبس اندر چھِ سوپورس اندر سبزی یِوان وۄپداونہٕ، کم کم سبزی چھِ یِوان وۄپداونہٕ، تہٕ کوٗتاہ زرِ مُبادل چھُ حٲصِل گژھان سانٮ۪ن یِمن زمیٖندارن۔ اما پلہِ چھُکھا پٮ۪وان تہِ کِنہٕ نہ؟ اتھ پٮ۪ٹھ چھا یِم کانٛہہ تیُتھ سۄ چھا ہٮ۪کان کٔرِتھ، بچہِ پرنٲیِتھ، گرٕ پنُن چلٲیِتھ، بچہِ مکانہٕ بنٲیِتھ، تہٕ کیٛاہ چھِ ییٚتِچ امِچ پوزیشن، تہٕ تہِ کرو یِمنٕے نِش زان حٲصِل۔ پرویز صٲب، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ حضرت، تُہۍ فرمٲیتو، تُہۍ کۭتِس زٔمیٖنَس پٮ۪ٹھ چھِ ییٚتہِ سبزی حظ یِوان وۄپداونہٕ؟ لگ بگ حظ چھِ ییٚتہِ 55 ہیکٹیر حظ، یَتھ پٮ۪ٹھ أسۍ سبزی چھِ وۄپداوان ییٚتہِ۔ یِم زَن ییٚتِکۍ اَسہِ کُمِل بٲے چھِ، تقریٖباً چھِ 55 ہیکٹیر حظ۔ اچھا۔ جناب۔ تہٕ کم ہی مُراد چھِو تُہۍ دِوان یِمن، تہٕ یِم مُراد چھا یِمن نِش آسٲنی طور طریٖقہٕ واتان، تہٕ یِم چھا اَمیُک فٲیدٕ تُلان؟ اَتھ پٮ۪ٹھ دیٖتو حظ نظر۔ بِلکُل جناب، یُس زَن اَسہِ پَنُن محکمہٕ چھُ، تہٕ بیٚیہِ یُس زَن سٲنۍ اَکھ ایجنسی چھِ، ایکسٹینشن ایجنسی، أسۍ چھِ جناب عٲلی بھرپوٗر کوٗشِش کران یِمن کُمِل بایَن تامَتھ واتنٕچ۔ یَتھ منٛز اَسہِ کانٛہہ تہِ سکیٖم آسہِ، سپوز اَسہِ چھِ اَکھ سکیٖم اَکھ یِوان، تَتھ منٛز چھِ أسۍ وَنان ایریا ایکسپینشن۔ یَتھ منٛز اَسہِ کوٗشِش چھِ کران، یُس زَن أمِس کانٛہہ فیلو لینڈ اوس یا اگر أمِس کانٛہہ کنورج أمۍ لینڈ کوٚر، سُہ چھِ أسۍ کران یوٗٹِلایز پننٮ۪ن سبزیَن منٛز۔ تَتھ منٛز چھِ أسۍ یِمن ہایبرڈ سیٖڈ تہِ دِوان تہٕ ایگزاٹِک سیٖڈ تہِ چھِ یِمن أسۍ دِوان تَتھ منٛز۔ تہٕ سُہ چھِ أسۍ یِمن بِلکُل دِوان أسۍ فرٛی آف کاسٹ، یُس زَن تَمیُک سُہ پونٛسہٕ چھُ گژھان، سُہ چھُ گژھان یِمن بِلکُل DBT۔ تہٕ بیٚیہِ چھِ یِمن تَتھ منٛز أسۍ اَکھ رِلیکزیشن یہِ دِوان کہِ تُہۍ أنِو سا معیٲری بیول، مگر اَسہِ ہٲیزیو تُہۍ سُہ بیول۔ ٹھیٖک۔ تہٕ تَتھ منٛز چھُ ییٖژ روزان کہِ یہِ فارمر اَنان پننہِ حساب سُے بیول یُس أمِس پگاہ یَتھ منٛز أمِس پونٛسہٕ ٹوٚک زیادٕ چھُ بَنان حظ۔ تۄہہِ چھُو نا پننِس بیٲلِس پٮ۪ٹھ اعتماد آسان کینٛہہ؟ بِلکُل اعتماد، چوٗنٛکہِ اَتھ تہِ چھِ اَسہِ ایجنسی اَکھ آسان یُس زَن پَتہٕ اَتھ مانِٹر کران چھِ اَتھ سیٖڈَس، تیٚلے چھِ أسۍ ہٮ۪کان أمِس نِش دِتھ حظ۔ چوٗنٛکہِ اگر اَسہِ اَکھ زٔمیٖندار روزِ جناب عٲلی، أمِس آسہِ پونٛسہٕ ٹوٚک روزِ ٹھیٖک، تَتھ منٛز چھِ سٲنۍ خوشی۔ بِلکُل۔ تہٕ تَتھ منٛز چھِ أسۍ کَران، یہِ چھِ اَکھ سکیٖم حظ۔ بیٚیہِ چھِ اَسہِ بیٛاکھ اَکھ سکیٖم اَکھ، تَتھ چھِ أسۍ وَنان أسۍ PM کِسان سکیٖم حظ۔ تَتھ منٛز چھِ أسۍ یِمَن دِوان سالانہٕ 6000 رۄپیہِ أکِس فارمَرَس۔ تہٕ تَمہِ سۭتۍ چھِ أمِس ییٖژ ہن، اگر پَگاہ ییٚمہِ ساتہٕ أمِس نوٚو، ییٚمہِ ساتہٕ ایگریکلچر سیٖزن چھُ وۄتھان، تَتھ منٛز چھِ ہٮ۪کان یہِ کٔرِتھ، پَنٕنۍ کھاد چھُ ہٮ۪کان، بیٖج چھُ ہٮ۪کان، یہِ چھُ ہٮ۪کان پانَے أنِتھ، تاکہِ أمِس چھُنہٕ پَگاہ وَزُم پٮ۪وان تُلُن کِہیٖنۍ۔ اور یہِ ہیٚکہِ تَمہِ ساتہٕ پننہِ مرضی ہُنٛد، یَتھ جایہِ أمِس ریٹ اَصٕل میلہِ، تٔتی اَنہِ حظ۔ تہٕ بیٚیہِ چھُ اَتَتھ کَرٕ بہٕ بیٚیہِ اَکھ تھوڑا بہت ایڈ اَکھ اِنٹرٛوڈَکشَن اَکھ، یُس ویجِٹیبل کلسٹر چھُ اَسہِ ییٚتہِ، یَتھ چھُ اَسہِ ییٖژ ہن تقریٖباً چھُ یہِ پانٛژَن ڈِسٹرکَن کیٹر کران اَسہِ یُس ویجِٹیبل کلسٹر آرامپورہ سوپور چھُ۔ یَتھ منٛز چھُ اَسہِ بیٛاکھ اَکھ چیٖزا اَکھ کہِ اگر أسۍ پانٛژَن ڈِسٹرکَن سوزان چھِ، بیٚیہِ ییٚمہِ ساتہٕ پگاہ اَسہِ مارکیٹ ویلیوٗ کُنہِ، مطلب، ویجِٹیبلَس کَم گژھِ ییٚتہِ، تَتھ دوران چھِ أسۍ سوزان جلندر تہِ، تہٕ تَتھ دوران چھِ أسۍ سوزان آوُٹ سایڈ UT تہِ، لداخ تہِ حظ۔ تہٕ یہِ ؤنۍ تو تُہۍ مےٚ، کَم کَم سبزی چھِ یِم زَن، وٕچھِو تُہۍ، چوٗنٛکہِ سبزیات چھِنہ مُختٔلِف، اہن حظ، اہن حظ۔ تہٕ کینٛہہ سبزی چھِ تِم یِم زَن اَسہِ ییٚتہِ کٲشرِس چھِ ییٚتی لَگان تہٕ تیٖژاہ تہِ چھَنہٕ نیران کینٛہہ ییٖژاہ اَسہِ پانَس درکار چھِ آسان، تہٕ کینٛژاہ چھِ تیٖژاہ نیران یِم أسۍ نٮ۪بر چھِ سوزان، یِتھ پٲٹھۍ تُہۍ فرمووُ۔ بِلکُل۔ کَم کَم ہِش سبزی چھِ ییٚتہِ حظ نیران؟ اَتھ منٛز حظ چھُ جِناب، اگر تُہۍ میٲنِس بیک گراوُنٛڈَس کُن نظر ترٛٲیِو، چوٗنٛکہِ اَسہِ چھُ آسان ٹماٹر تہِ، کیپسِکم تہِ، اِوٕن اَسہِ چھُ آسان کُکُمبر، یعنی کہِ اَسہِ چھُ لٲر تہِ آسان ایویلیبل اَصٕل ٹایمَس پٮ۪ٹھ، اَصٕل مقدارَس پٮ۪ٹھ، یُس زَن اَسہِ سرپلس سبزی چھِ پَتہٕ أسۍ تُلان، یُس زَن آوُٹ سایڈ أسۍ سوزان چھِ۔ تہٕ یُس زَن یہِ اَسہِ ویجِٹیبل کلسٹر چھُ، یہِ چھُ خۄد کفیٖل اَتھ سبزیَن منٛز حظ۔ اچھا۔ مےٚ ووٚن آلریڈی، کوٚر مےٚ عرض کہِ یہِ چھُ اَسہِ پانٛژَن ڈِسٹرکَن سوزان، اِوٕن اَسہِ چھِ آوُٹ سایڈ UT تہِ سوزان یَتھ منٛز حظ۔ تہٕ بیٚیہِ چھُ ساروی کھۄتہٕ بیٛاکھ چیٖز، یُس اَسہِ ییٚتیُک فارمر چھُ، یہِ چھُ واریاہ پیشنیٹ، یہِ چھُنہٕ پَنُن اَتھ بٔرڈن نِوان کِہیٖنۍ۔ تہٕ بیٚیہِ چھُ یُس اَسہِ یوٗتھ چھُ، ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اَکھ چیٖز، یُس اَسہِ یوٗتھ چھُ اَسہِ ییٚتہِ، سُہ چھُ واریاہ اِنوالو گژھان یَتھ ایگریکلچرَس منٛز۔ دِلچسپی چھکھا؟ واریاہ، واریاہ۔ یوٗتھ یُس چھُ، نوجوان طبقہٕ، تِمن چھا دِلچسپی اَتھ؟ واریاہ، واریاہ۔ چوٗنٛکہِ تۄہہِ چھُو پانَس پَتہ، وٕنکیٚنَس چھُ یِم زَن بے روزگٲری نال وولمُت۔ کہِ اَسہِ چھُ اکثر، مطلب، یُس مےٚ یوٗتھ اِن ٹچ چھُ، مےٚ چھُ اَکھ گرُپ بَنومُت یوٗتھَس الگ اَکھ۔ تِم چھِ لگ بگ چھِ تِم سٲری گریجویٹ، پوسٹ گریجویٹ۔ اچھا۔ مگر تِمو کٔر کٲم، دوٚپُکھ، چوٗنٛکہِ گورمٮ۪نٛٹ نوکری پَتہٕ پَتہٕ بیٚہمو نہٕ أسۍ کِہیٖنۍ، أسۍ کَرو پَننُے ایگریکلچر سیکٹر، یُس اَسہِ آلریڈی اَسہِ پُرکھو دیُتمُت چھُ، سُے پَکناوو برونٛہہ کُن حظ۔ تہٕ تَتھ منٛز چھُ ییٚتہِ زَن بہٕ چھُس پانہٕ وٕچھان کہِ یُس زَن ییٚتیُک یوٗتھ چھُ، واریاہ اِنٹرٛسٹ چھِ تِم۔ اِوٕن تِم چھِ مےٚ رٲتھ کِس کَران فون، اِوٕن کُنہِ ساتہٕ اگر سپوز رٲتھ کِس گوٚو نہٕ فون، تِم چھِ آسان آن لاین کٔرمٕژ، یَتھ جایہِ بہٕ واتان چھُس، تِم چھِ آسان وٲتمٕتۍ تَتھ جایہِ حظ۔ بِلکُل، بَڑٕ اَصٕل چھُ یَتھ، تَتھ منٛز چھُس بہٕ بَڑٕ سیٹِسفاے حظ۔ تۄہہِ کوٚروٕ ذِکِر یہِ حظ یہِ لٲرَن ہُنٛد، اہن حظ۔ ٹماٹرَن ہُنٛد، جِناب۔ وانٛگنَن ہُنٛد۔ اہن حظ، اہن حظ۔ ییٚمہِ ساتہٕ زَن أسۍ وٕچھان چھِنہ نیٚبرٕ پٮ۪ٹھ یِوان تِم مۄنٛجہِ ہاکھ، گاڑٮ۪ن ہٕنٛز گاڑِ، اہن حظ، اہن حظ۔ وۄزجہِ گازرِ، بَڑٕ خوٗبصوٗرت گازرِ، اہن حظ، اہن حظ۔ یِمَن ہُنٛد چیٖزَن ہُنٛد چھا، یِمَن سبزیاتَن ہُنٛد تہِ چھا ییٚتہِ کاشت سپدان تہٕ یِمَن منٛز تہِ چھا أسۍ خۄد بِلکُل، بِلکُل، بِلکُل جِناب۔ یُس تہِ کانٛہہ تہِ سبزی چھُ، چاہے سُہ آوُٹ سایڈ اگر اَسہِ واتان چھُ، تَمیُک پیداوار چھُ ییٚتہِ گژھان اَسہِ۔ اور تَمیُک اَسہِ چھُ بِلکُل بلک کانٹِٹی منٛز ییٚتہِ نیران حظ۔ چاہے تُہۍ پَتہٕ کیپسِکم ؤنۍتو، چاہے تُہۍ ٹماٹر ؤنۍتو، برٛنجل ؤنۍتو، کُکُمبر ؤنۍتو، بوٹل گارڈ ؤنۍتو، تُہۍ کیٛاہ چھِ اَسہِ مدیٖنہ اَلہٕ حظ، ییٚکیٛاہ تُہۍ وٕچھِو پانہٕ برونٛہہ کَنہِ، اگر تُہۍ کیمرا اور کُن گُمٲیِو، ییٚتہِ چھِ پرٛٮ۪تھ کانٛہہ اَکھ سبزی حظ ییٚتہِ آسان اَسہِ، بِلکُل حظ۔ آ، تہٕ بیٚیہِ چھُ اَسہِ ییٚتٮ۪تھ اَکھ چیٖزا اَکھ چھُ اَسہِ، أسۍ چھِ کَران کوٗشِش، یَتھ منٛز أسۍ زیادٕ آز فوکَس چھِ دِوان، تَتھ منٛز چھِ اَسہِ زٕ چیٖز حظ۔ اَکھ چھُ اَسہِ چوٗنٛکہِ أسۍ چھِ وٕچھان کیمِکَل فٔٹلایزَر چھِ دۄہ کھۄتہٕ دۄہ اَمہِ میٚژِ ہُنٛد صحت کران خراب۔ یِتھ پٲٹھۍ أکِس اِنسان سُنٛد صحت چھُ گژھان، میٚژِ ہُنٛد صحت تہِ چھُ گژھان خراب۔ گۄڈٕ کوٚروٕ نا تۄہہِ اَسی مُتعٲرِف، نہ سا یہِ ترٛٲیِو سا کیٖمیٲیی کھادٕ۔ بِلکُل۔ وۄنۍ چھِو دَپان، نہ سا یہِ مِزاج بدلٲیِو۔ چوٗنٛکہِ سٲنۍ ساینس دان چھِ آسان دۄہَس راتَس اَتھ پٮ۪ٹھ حظ ریسرچ کران۔ ریسرچ کران اَتھ پٮ۪ٹھ حظ۔ چوٗنٛکہِ یہِ چھُ فیٖلڈے یُتھُے حظ، دۄہ کھۄتہٕ دۄہ چھِ ریسرچ گژھان اور یِم تِم اَسہِ وَنان چھِ، أسۍ چھِ پاس آن سُہ یِمَن کران۔ تَتھ منٛز چھُ اَسہِ زیادٕ پَہنَس یُس زَن اَسہِ ویجِٹیبل کلسٹر چھُ اَسہِ وٕنکیٚنَس، ییٚتہِ چھُ لگ بگ 50% گژھان آرگینِک وٕنکیٚنَس کلٹِویشن ویجِٹیبلس حظ، اچھا۔ یُس زَن اَصٕل چیٖز اَکھ چھُ۔ کیٛازِ ہیلتھ کانشس چھُ دۄہ کھۄتہٕ دۄہ۔ تہٕ بیٚیہِ چھُ مےٚ عرض یہِ کہِ چوٗنٛکہِ اَسہِ چھُ گژھان کٲم، اگرے أسۍ وٕچھو اکتوٗبر، نومبر، دسمبر، جنؤری تہٕ فروری، اَمہِ ساتہٕ چھِ اَسہِ فُقدان گژھان سبزی ہٕنٛز حظ۔ اچھا۔ سکارسٹی یَتھ أسۍ وَنان چھِ، سکارسٹی آف ویجِٹیبلز گژھان چھِ اَسہِ۔ اَتھ چیٖزَس منٛز چھِ أسۍ کران وٕنکیٚس فوکس اَکھ، أسۍ چھِ کران وٕنکیٚس پروٹیکٹڈ کلٹِویشن حظ۔ أسۍ چھِ ہاے ٹیک دِوان ییٚتہِ وٕنکیٚنَس، لگ بگ دِتۍ اَسہِ پٔتمِس ؤریَس منٛز یَتھ منٛز تقریٖباً ترٛےٚ ہاے ٹیک حظ۔ بِلکُل، یِم أکِس أکِس کنالَس منٛز ٲسۍ گژھان تقریٖباً، اَکھ گوٚو أکِس جایہِ اوٚڑ کنال تہِ۔ تَمہِ سۭتۍ گٔے یہِ کٲم کہِ ییٚمہِ ساتہٕ اوترٕ فروریَس منٛز اَسہِ ٲس سیٖڈلِنٛگ بِلکُل تیار حظ۔ یِم زَن شوقیٖن چھِ اَسہِ، کِچن گارڈنِنٛگ شوقیٖن چھِ، تِمَن ٲس اَسہِ سیٖڈلِنٛگ تیار حظ۔ چیٖز سُہ چھُ اَکھ اَسہِ پرٛوگرٮ۪س اَکھ، یَتھ أسۍ ایچیٖومٮ۪نٛٹ تہِ وَنو یَتھ حظ۔ تہٕ تَتھ پٮ۪ٹھ چھِ أسۍ فوکَس کَران۔ اگرے أسۍ وٕچھو last 5 years progress of Punjab state، تَتہِ گوٚو اَسہِ تقریٖباً 17% گوٚو اَسہِ تَتہِ کَم حظ ییٖلڈ۔ سُہ کیٛاہ گوٚو؟ چوٗنٛکہِ کیمِکَل فٔٹلایزَر ییٚمہِ ساتہٕ زیادٕ گٔے، زٔمیٖنٕچ صحت گٔے خراب۔ بِلکُل۔ بِلکُل۔ زرخیزیت گٔے ختم۔ بِلکُل گٔے خراب۔ سُہ چھِ أسۍ کران کوٗشِش وٕنکیٚنَس، تہِ گوٚژھ نہٕ ییٚتہِ گژھُن اَسہِ کِہیٖنۍ۔ تَمہِ خٲطرٕ چھُنہ سٲنِس زٔمیٖندارَس ضروٗرت کہِ أمِس دِمو أسۍ ؤرمہِ کمپوسٹ۔ بِلکُل، أسۍ چھِ أمِس دِمو أسۍ باقٕے چیٖز مُہیا، تیٚلی سپدِ یِمو۔ أسۍ چھِ بِلکُل، أسۍ چھِ دِوان۔ البتہ أسۍ ہٮ۪کو نہٕ وۄنۍ اَکے ساتہٕ ہٮ۪کو نہٕ أسۍ دِتھ یہِ کِہیٖنۍ حظ۔ البتہ أسۍ چھِ کران کوٗشِش فی ؤری حظ، فارمر 30، 40 چھِ یِم اَسہِ فارمر چھِ، یِمَن چھِ أسۍ دِوان، یِمَن چھِ أسۍ پنٛنہِ حساب گایڈنس تہِ کران۔ جناب عالی، کمیونِکیشن چھِ برابر، مگر یِم چھِ اَسہِ واریاہ کاپریٹ کران اَتھ آرگینِکس پٮ۪ٹھ حظ۔ چوٗنٛکہِ پانہٕ چھِو تُہۍ وَنان وٕنکیٚنَس ہیلتھ کانشس چھِ سٲری لوٗکھ گٔمٕتۍ، ژھانٛڈان چھِ لوٗکھ کہِ اَسہِ گوٚژھ گژھُن آرگینِکٕے چیٖز۔ بِلکُل، آ۔ تہٕ یہِ ؤنۍ تو تُہۍ مےٚ کہِ یُس زَن پَتہٕ بازر چھُنہ روزان، بِلکُل، یہِ چھُ سٲنِس زٔمیٖندارَس بَڑٕ پریشٲنی کران، ییٚمہِ ساتہٕ زَن بازر چھُ ڈاوُن گژھان۔ اکثر چھُ وٕچھنہٕ آمُت ییٚمہِ ساتہٕ کرٛاپ چھُ تیار آسان۔ اہن حظ، اہن حظ۔ أسۍ کرو حال حالٕے گٔے زٕ کرٛاپ اَسہِ تیار۔ بِلکُل۔ اَکھ اوس مٹر، بیٚیہِ اوس رُہُن۔ اہن حظ۔ دۄشوٕنی چھِ ریٹہٕ ڈاوُن گٔمژٕ۔ بِلکُل۔ تہٕ اَمہِ سۭتۍ چھُ أمِس سٲنِس زٔمیٖندارَس زبردست اثر پٮ۪وان، یۄس أمِس محنت چھِ آسان لٔجمٕژ، پونٛسہٕ چھُ آسان لوٚگمُت، سُہ چھُنہٕ أمِس باغ۔ اَمہِ خٲطرٕ کیٛاہ چھُ محکمہٕ کران؟ محکمہٕ چھُ آسان دۄہ راتھ أتھۍ سۭتۍ حظ، چوٗنٛکہِ بہٕ چھُس محکمہٕ سۭتۍ وابستہٕ۔ البتہ کُنہِ چیٖزَس منٛز کانٛہہ چینج کرنہٕ خٲطرٕ چھُ تھوڑا بہت ٹایم لگان۔ اَتھ منٛز چھُ تھوڑا ضوٚرَتھ پیشنٕز آسان زٔمیٖندار سٕنٛز تہِ۔ ماشاء اللہ، فارمر تہِ چھُ بَڑٕ، تِم تہِ چھِ بَڑٕ جناب عٲلی اَتھ چیٖزَس پٮ۪ٹھ اَسہِ بَڑٕ کاپریٹ کران۔ اَتھ لَگہِ تھوڑا بہت ٹایم، بہٕ ہٮ۪کہٕ نہٕ ؤنِتھ کہِ یہِ ہیٚکہِ ہسا گژھِ راتو راتُے کینٛہہ، مگر اَکھ چیٖز کوٗشِش چھِ کران تی حظ أسۍ۔ جناب عٲلی، أمِس گوٚژھ آسُن پیٖک سیٖزنَس پٮ۪ٹھ، یُس ییٚتیُک کرٛاپ آسہِ، سپوز أسۍ نِمو وٕنکیٚس ٹماٹرٕچ مِثال حظ، مگر چوٗنٛکہِ یَتھ منٛز روٗد موسمی حالات حظ تھوڑا بہت، اَمہِ سۭتۍ گوٚو ڈِلے تھوڑا اَسہِ ٹماٹر، یہِ گوٚژھ آسُن اَسہِ رایپ وٕنکیٚس گوٚمُت، اَسہِ اوس کوٚرمُت یہِ پَرُس حظ۔ تہٕ اَتھ لَگہِ تقریٖباً گژھِ یہِ 20 جُلاے تیار حظ۔ وۄنۍ اَتھ منٛز چھِ تھوڑا بہت کینٛہہ مُشکِلات چھِ یِوان حظ اَسہِ موسمی رنٛگ، یَتھ منٛز سون تھوڑا کنٹرول چھُ تیوٗتاہ کینٛہہ حظ۔ البتہ یہِ زَن وَنہٕ بہٕ کہِ محکمہٕ چھُ روزان دۄہ راتھ حظ اَتھ سۭتۍ حظ۔ یُس زَن وۄنۍ تُہُنٛد آیندٕ خٲطرٕ لائحہ عمل چھُ، یُس زَن یَتھ زیادٕ کھۄتہٕ زیادٕ پوچھر لَگہِ، یَتھ سبزیاتَن منٛز لُکھ یِن زیادٕ تۄہہِ نِش مٲل خٲر روزن، تَمہِ خٲطرٕ کیٛاہ چھُو تۄہہِ سوٚرمُت سوٗنٛچمُت حظ؟ اَتھ حظ چھُ ییٖژ ہن بہٕ وَنہٕ، یہِ چھُ اَکھ، مطلب، واسٹ ٹٔرما اَکھ چھُ۔ بہٕ چھُس پنٛنٮ۪ن، یِم زَن مےٚ پَنٕنۍ ایٚگریکَلچَر بٲے چھِ، تِمَن تہِ چھُس بہٕ کَران اپیٖل، اور پنٛنِس پانَس پٮ۪ٹھ تہِ چھُ مےٚ یہِ پانہٕ کَرُن، چوٗنٛکہِ أسۍ چھِ کَران پنٛنہِ حساب واریاہ کوٗشِش، أسۍ چھِ بَڑٕ ڈیڈِکیشَن ہاوان حظ۔ چوٗنٛکہِ ییٚمہِ ساتہٕ اَسہِ ڈیڈِکیشَن، أسۍ ییٚمہِ ساتہٕ أکِس زٔمیٖندار سٕنٛدِس فیٖلڈَس منٛز واتو صُبحٲے، یہِ چھُ پانہٕ بِچار خۄش گژھان، أمِس چھُ مارل ہیٚلٕپ بَڑان سانہِ سۭتۍ۔ تہٕ یِہوٚے چھِ میٛٲنۍ اِستِدعا کہِ سارنٕے یِم زَن اَسہِ پَنٕنۍ ایٚگریکَلچَر آفیسَر صاحبان چھِ، یُس یَتھ جایہِ چھِ، تَتھ جایہِ چھُ۔ تہٕ تٔمِس چھُ یِہوٚے عرض کہِ یُس زَن یہِ سٲنۍ پَنٕنۍ نوکری چھِ، اَتھ منٛز چھِ بَڑٕ پیشنیٹ ضوٚرَتھ، بَڑٕ پیشن گژھِ آسُن اِنسانَس، تاکہِ أمِس فارمَرَس واتہِ ہے فٲیدٕ سانہِ سۭتۍ۔ تہٕ نہ، گوٚو یہِ صحیح۔ اہن حظ۔ مگر یِم زَن وۄنۍ مُختٔلِف سِکیٖمہٕ چھِنہ تۄہہِ دۄہ کھۄتہٕ دۄہ یِوان نَیہِ، نَیہِ سِکیٖمہٕ یِم وٕنکیٚنَس چھِ، یِم لُکَن تام واتناونہٕ خٲطرٕ کیٛاہ چھِو تُہۍ کران تہٕ کَم سِکیٖمہٕ چھِ نَیہِ؟ بِلکُل جِناب، اَتھ منٛز چھُ اَسہِ، مطلب، وٕنکیٚنَس مےٚ ووٚن تۄہہِ آلریڈی، اَسہِ چھِ چوٗنٛکہِ اَکھ سِکیٖم یِوان، تَتھ چھِ أسۍ وَنان ایریا ایٚکسپٮ۪نشَن، یُس زَن کیپٮ۪کس اَنڈَر چھِ أسۍ دِوان، تَتھ منٛز چھِ أسۍ یِمَن دِوان بِلکُل یُس زَن میٚعیٲری سیٖڈ چھُ، سُہ چھِ یِمَن دِوان أسۍ فرٛی آف کاسٹ حظ۔ سُہ چھِ أسۍ کَران کوٗشِش سارنٕے فارمَرَن نِش واتناوان۔ البتہ چوٗنٛکہِ ایٹ اَ ٹایم ہٮ۪کو نہٕ واتنٲیِتھ کینٛہہ، البتہ اَتھ منٛز چھِ أسۍ کَران کٲم، 50 فارمَر نِمو آز، 50 نِمو پَتہٕ بیٚکِس سیٖزنَس منٛز۔ تَمہِ رنٛگہٕ چھُ سُہ اَکھ کوٗشِش حظ۔ دوٚیِم چھِ تَمہِ کھۄتہٕ اگر تُہۍ دِیِو ہَتھ کِس ہَتھٕے، کَمٕے کَمٕے ہن دِیِو، تہِ گژھِ نا مُمکِن؟ چوٗنٛکہِ اَتھ پٮ۪ٹھ چھِ غور خوض چلان حظ۔ اچھا، اچھا۔ آ، ڈِپارٹمنٹ تجویٖز چھِ صحیح یہِ۔ بِلکُل، بِلکُل۔ آ، یہِ حظ تجویٖز بَڑٕ اَصٕل حظ۔ تہٕ بیٚیہِ چھُ اَسہِ آلریڈی PM کِسان تہِ چھِ یِمَن اَسہِ چلان۔ تہٕ بیٚیہِ چھِ أسۍ کوٗشِش کران جناب عٲلی بیٚیہِ تہِ کانٛہہ سِکیٖم اَکھ چھِ اَسہِ، چوٗنٛکہِ یہِ چھُ مےٚ پَنُن نِجی اَکھ ایٚکسپیٖریَنس اَکھ گٔمٕژ کہِ اَتھ چھِ اَکھ سِکیٖم اَکھ واجِنۍ اَسہِ PM پرٛنام۔ اچھا۔ آ، یہِ کیٛاہ گوٚو یہِ PM پرٛنام کیٛاہ گوٚو؟ یہِ چھُ چوٗنٛکہِ اَسہِ واتان، اَتھ منٛز چھِ أسۍ کوٗشِش کران کہِ أسۍ کَرہو کیٚمِکَل فٔٹِلایزَرُک کَم، تاکہِ یُس تَتھ پٮ۪ٹھ سبسڈی آسہِ، سُہ سبسڈی کَرہو أسۍ کَنوٲرٹ أمِس فارمَرَس دِمہو أسۍ۔ ٹھیٖک۔ تہٕ بیٚیہِ کَرہو أسۍ کوٗشِش بیٚیہِ تہِ فٔردَر اگر اَسہِ بیٚیہِ تہِ کینٛہہ گژھِ، تَتھ منٛز چھِ اَسہِ میکنایزیشَن۔ تُہٕنٛدِس یَتھ کلسٹرس اندر کۭتیاہ ؤرمہِ کمپوز چھِ حظ وٕنکیٚنَس تۄہہِ یوٗنِٹ دِتمٕتۍ؟ اَسہِ حظ چھِ تقریٖباً پانٛژھ شےٚ یوٗنِٹ دِتمٕتۍ وٕنکیٚنَس حظ۔ اچھا۔ ییٚمہِ ساتہٕ یوٚتام چوٗنٛکہِ تعلُق یوٚتامَتھ بہٕ ییٚتَتھ چھُس، تقریٖباً مےٚ تہِ گٔے زٕ ترٛےٚ ؤری حظ، پانٛژھ شےٚ چھِ اَسہِ دِتمٕتۍ حظ۔ یِم زَن یِم شےٚ چھِ، یِم چھا خۄد کفیٖل بیٚیَن تہِ ہٮ۪کان حاجت کٔڑِتھ کِنہٕ پانَس تامٕے محدوٗد؟ نہ، یِمو منٛز چھِ اَکھ زٕ فارمَر حظ، یِم حظ أسۍ ہٮ۪کان چھِ باقیَن تہِ دِتھ حظ۔ اچھا۔ آ، بِلکُل۔ بِلکُل، آ، یِم چھِ ہٮ۪کان، زٕ نفر چھِ ہٮ۪کان اَسہِ بِلکُل دِتھ، یَپٲرۍ یَپٲرۍ یِمَن ضوٚرَتھ آسہِ فارمَرَن، تِم چھِ کنٹیکٹ تِمَن کَران، تِم چھِ ہٮ۪کان تِمَن دِتھ حظ۔ مُدلل زان دِنہٕ باپتھ پرویز صٲب تُہُنٛد سٮ۪ٹھاہ سٮ۪ٹھاہ شُکریہ۔ شُکریہ۔ السلام علیکم۔ السلام علیکم۔ وعلیکم۔ ناظرین محترم، یِم ٲسۍ پرویز احمد بُدرو صٲب، یِم زَن ایگریکلچر ایکسٹینشن اسسٹنٹ کلسٹر ویجیٹیبل سوپور ٲسۍ، تہٕ مُدلل زان دِژ یِمو۔ تہٕ ضروٗرت چھِ ییٚمہِ کتھِ ہٕنٛز زِ سون نوجوان یُس پوٚرمُت تہٕ لیوٗکھمُت آسہِ، سُہ گژھِ نہٕ کلہٕ ملہٕ وٕٹھِتھ بِہُن کینٛہہ، بلکہِ چھُ دپان یُسُے کرِ حرکت تہٕ تٔمۍ سٕے سوزِ اللہ تعالیٰ برکت۔ کینٛہہ نتہٕ کینٛہہ چھُ کرُن تہٕ اللہ تعالیٰ چھُ امیُک گُل تہٕ گُلزار پھۄلراوان۔ ناظرین، یہِ اوس سون أزیُک پروگرام، یتھ منٛز اسہِ تۄہہِ تام زٔمیٖن زراعت تہٕ اتھ سۭتۍ باقٕے مُنسلک شعبن مُتعلق زانکٲری واتناونٕچ کوٗشش کٔر، تاکہِ تُہۍ سپدِو مُستفیٖد۔ یوٚدوَے تۄہہِ تہِ کانٛہہ راے یا مشورٕ ییٚمہِ پروگرام کہِ حوالہٕ اسہِ تام واتناوُن آسہِ، تُہۍ ہیٚکِو بذریعہ ای میل اسہِ تام واتنٲیِتھ۔ سٲنۍ ای میل چھِ ddksrinagar@gmail.com یا ddksrinagar@yahoo.com۔ وٕنکیٚس ووت ییٚتی سانہِ پروگرامُک واکھاند۔ دِیِو اجازت۔ السلام علیکم۔